بچہِ دانہِ تہٕ میادس چھِ ییٚمِس ماجہِ سانہِ کینسر۔ پننٮ۪ن ماجن ہٕنٛدِ نٲے کٔرۍزیو یہِ ویڈیو شیئر۔ از راہِ انسٲنیت، ییٚمہِ ماہِ رمضانُک چھُ سوال، یہِ ویڈیو کٔرِو شیئر۔ مےٚ چھُ دود میادس تہٕ بیٚیہِ بچہِ دانہِ چھُم۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ بخشِن أمِس اَتھ دٲدِس شفا۔ بیٚیہِ ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسہِ دیُتمُت، سُہ کٔرۍزیو أمِس ماجہِ بھرپوٗر مدد۔ آز چھُ شبِ قدرٕچ راتھ، بٮ۪مارَن ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، بیٚیہِ کٔرۍزیو أمِس ماجہِ ہٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ بخشِن أمِس شفا۔ دود بیٚیہِ واپس۔ پتہٕ حظ گٔیَس بہٕ نٮ۪بر، تِمو دوٚپُکھ، ژےٚ چھِی لگان اَتھ 7.5 لَچھ رۄپیہِ چھِی ژےٚ لگان۔ بہٕ حظ آیَس تورٕ واپس، مےٚ دوٚپ، مےٚ چھِ گٔمٕژ فرق۔ پتہٕ آمُت اوس دود بیٚیہِ واپس، پتہٕ نیٖہَس بہٕ صوٚوُر بیٚیہِ واپس۔ پتہٕ نیٖہَس بہٕ صوٚوُر بیٚیہِ واپس۔ پتہٕ حظ ووٚن تِمو اوترٕ، دوٚپُکھ، اَتھ چھِ لگان 10.5 لَچھ رۄپیہِ۔ اَتھ ہسا چھِ اِنجَکشَن وۄنۍ بَرٕنۍ۔ وۄنۍ چھِ اِنجَکشَن بَرٕنۍ، نیٖہَس پَتہٕ بہٕ صوٚوُر۔ تَتہِ ووٚن HOD یَن، دوٚپُن، اَتھ چھِ بَرٕنۍ 10.5 لَچھَن دَوا۔ 10.5 لَچھَن دَوا؟ اَہَن حظ۔ نہ، نہ، سُہ چھُ گُزار چھُم نہٕ وۄنۍ کینٛہہ۔ یہِ اوسُم کوٚرُم اَمہِ برونٛٹھ خلقو مَدَد، سُہ مۄکلیوم۔ وۄنۍ چھَس بہٕ بیٚیہِ وَنان یِمَن، خۄداوندِ کریٖم کَرِوٕ تۄہہِ تہِ مُشکِلَن حل، اگر مےٚ کھٲلِو ییٚمہِ مُصیٖبت منٛز وٕنکیٚس۔ مےٚ چھِ ژور بَچہِ، اَکھ بَچہِ درٛاو۔ وۄنۍ چھِ بَچہِ ترٛےٚ لۄکٕٹۍ لۄکٕٹۍ، تِم چھِ بِچٲرۍ گژھان شِشتٕر کامہِ۔ باقٕے چھُنہٕ مےٚ گُزار کِہیٖنۍ۔ باقٕے چھُم نہٕ گُزار کِہیٖنۍ وۄنۍ۔ بَس، میون چھُکھ یُتھُے گُنجٲیِش، تۄہہِ کَرِوٕ اللہ تعالیٰ نارٕ گُلزار، اگر مےٚ کٔرِو بچٲیِو وٕنکیٚس۔ تہٕ کَتھ چھِ حظ تکلیٖف، کَتھ چھِ؟ تکلیٖف چھُ مےٚ بَچہِ دانہِ تہٕ بیٚیہِ چھُم میادَس ٹیوٗمَر، مےٚ چھُ یہِ دۄن جایَن ٹیوٗمَر کینسر۔ Tumour cancer? اہن حظ، آ، ٹیوٗمَر کینسر چھُ دۄن جایَن۔ یِم ماجہِ بیٚنہِ لُکھ بٲے وٕنکیٚنَس وٕچھان چھِ، کیٛاہ گُزٲرِش روزِ حظ؟ یِمَن چھَس بہٕ دَپان، مےٚ کٔرۍتو مدد، خۄداوندِ کریٖم کَرِوٕ تۄہہِ تہِ مدد، اگر مےٚ بچٲیِو۔ وۄنۍ دوٚیمہِ لَٹہِ آو مےٚ یہِ دود واپس، مےٚ بچٲیتو وٕنکیٚس دوٚیمہِ لَٹہِ، دوٚیمہِ لَٹہِ بچٲیتو مےٚ وٕنکیٚس۔ یہِ آو دوٚیمہِ لَٹہِ دود واپس۔ دوٚیمہِ لَٹہِ آو۔ اہن حظ، یہِ آو دوٚیمہِ لَٹہِ دود واپس۔ وۄنۍ چھُم نہٕ تیوٗت گُزارا کینٛہہ، موسم چھُ بَچہِ، کَرٕ کیٛاہ؟ یِم ہٮ۪کَن نہٕ تیوٗت ایماوُنٛٹ کٔرِتھ کِہیٖنۍ۔ کوٗتاہ چھُ لَگان ٹوٹل؟ 10.5 لَچھ رۄپیہِ۔ ناظریٖن، تُہۍ ہیٚکِو یہِ مُصیٖبت حظ سمجھِتھ۔ 10.5 لَچھ رۄپیہِ چھِ ییٚمِس ماجہِ لگان۔ أمِس چھُ میادس تہِ کینسر تہٕ اَتھ سۭتۍ سۭتۍ چھُس بچہِ دانہِ تہِ کینسر۔ کٔرنوا اللہ تعالیٰ ہن رٲچھ تہٕ رفاقت تۄہہِ، تُہنٛدِس قبیٖلس۔ اللہ تعالیٰ ہن تھٲینوا یِتھیو مُصیٖبتو نِش محفوٗظ۔